आऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। टाठू बच्चों अस्सलाम वालेकुम। 8th बच्चे पढ़न पनी कश्मीरी किताब क्या वो परो अत ब्याख सबक हो मकलो रात परित। अत सबकस नाव हवाई जहाज गई हवाई जहाज वत पे कन। अत लफ्ज माने दित वेच प्रांग कोंगल फुटबॉल वट आन रोख फिरन गैसलीन पामल दिन दिल दरुन जीद बस्त नेरन निमी मज लफ्ज। इंसान ज़रूरतुक सामान बनाने खतर प्रत जमानस मज अकल तो वसील काम लागन आमुत। आदन काल पे तमिस जानवरन हंद पट वुफनुक शौक वट अन सह जेठ जोट सफ़र कम वक्तस मज पूर करान यछुन। वारियाहस कालस यह शौक बामल ते लागन खयाली विच प्रांग वफनावन यमन मज जन ते पान सफ़र करन शौकस तसली दिन कि अम थर इंसानन तुम लुक कथ यमन मज बादशाह वजीर आशिक या दरवेश बेहतर विच प्रंगन मज और योर गसन। फोकलोरस मज विच प्रंग या जदी बस्त वुफवार के अमार के नतीज। अमा पोज वक्त गुजरन सत इंसान खयाली दुनिया मज नेरित पज तिथ कह सामान बनावन यछान युस अम सुंद शौक तो हाजत पूर करित हेके। वारियाह कोशिश करित बनो इंसानन अख बड़ फुटबॉल सह बांसो कानन हंद अख ज्यूठ ट्यूब हिू। अत नेबर कागज लगित तो अंदरम किन कपुर। अत कपरस तिल छकन येल अत गुबारस मज अंदरम हवा वुशनावन अम सत गुबार लतानी यह हवाहस मज वुड़न हेवान। अम किस्मक गुबार न तोह ज़रूरी खुंदरन मन पे ती वुचमत। अम कामयाबी सत आव इंसानस ख्याल यह गुबार अगर बांस कानो तो कागज बगार मजबूत चीजन हंद बनावन यी तेल हेक यह पान सत बे ती केह वजनदार चीज तुलित तो वुड़ित। अमुक तजुर्बह कोर सारवो ब्रोह फ्रांस के दोयो बायो। तम गंड अकिस मजबूत गुबारस सत अख टोकर मज बेहनोन अख कठ अख कोकुर तो अख बतुख। यह मजबूत गुबार खोत यह गुब्बार हेथ तो सठा थोद। येल अत गुबारस अंदरम हवा द्राव तो अत वत वार जमीनस पे ते कठ ते कोकुर तो बतुख ते सारी वार कार। यह सूरत हाल वुचित द्राय इंसानस दिल गुबारस मज हवा गरम थावन खतर आय पत गुबारस मज वजन नार इंगीठी थावन दजवन नार इंगीठी थावन। वार येल हाइड्रोजन गैस मालूम करन आव पत रोज न गुबारस मज नार जालनच तो नार कंगन हंद जरूरत। हाइड्रोजन गैस गरम हवा खोत तो 14 गन लुत आसान गुबारन मज यह गैस भरन यवान। गुब्रियो तो पता हवाई जहाज क्या गो। हवाई जहाज नसा ब्रोह यह कर दोयो बायो दपान इंसानस ज़रूरतुक सामान पैदा करान। यह अकल तो वसीलस मतलब काम लगान दपान आदन काल पट हसा तमिस जानवरन हंद पट वुफनुक शौक दपान ब्रोट हसा वन ते वुड़हाव जानवरन हंद पट वुड़हाव ते मगर हेको कित पट हसा करहाव जोट सफ़र सह कड़हाव ोट तो सह शौक। मगर अस नसा नम शौक गसान पूर कह अम तसली खतर हसा कोर इंसानन और योर कोड़न पता मतलब बह कित कन वथ बह कित कन कर यह
یہِ کِتھ کَنَن کَرٕ وۄنۍ کِتھ کَنَن وٕچھِ بہٕ یہِ جہاز کِتھ پٲٹھۍ ہٮ۪کَن بہٕ بَنٲیِتھ یہِ بَنوو نہ اِنسانَے یہِ ما بَنوو بیٚیہِ کٲنٛسہِ دَپان یہِ ہسا چھُ اَمہِ وقتَس سۭتۍ گُزرنہٕ سۭتۍ ہسا اِنسانَس آو خیٲلی دُنیاہَن منٛز تہٕ پٔزۍ پٲٹھۍ ہسا ہٮ۪کو أسۍ یہِ سامان بَناوُن یَژھُن ییٚلہِ ہسا أسۍ ہٮ۪کو پَنٕنۍ حاجت شوق پوٗرٕ کٔرِتھ تیٚلہِ ہسا پَزِ اَسہِ کوٗشِش کَرٕنۍ ییٚلہِ اَسہِ پَنٕنۍ شوق چھِ أسۍ چھِ دَپان نہ أسۍ بَناوو ہُہ چیٖز أسۍ بَناوو یہِ چیٖز تہٕ تَمہِ خٲطرٕ چھِ اَسہِ کوٗشِش کَرٕنۍ تَمہِ خٲطرٕ چھِ اَسہِ محنت کَرٕنۍ تَمہِ خٲطرٕ چھِ اَسہِ عقلہِ پنٛنہِ کٲم ہیٚنۍ دوٚپُن یِمو ہسا اوٚنُکھ اَکھ واریاہ کالا گوٚو اَکھ أنِکھ بوٚڑ پھۄکہٕ بال بیٚیہِ أنِکھ بانسو ٹوکٕر بَنٲوٕکھ اَتھ لٲگِکھ نیٚبٕرۍ کِنۍ کاغذ أنٛدرِم طرفہٕ لوگُکھ اَتھ کۄپُر کۄپرَس موتھُکھ تیٖل أنٛدرِم حِصہٕ وٕشنیٛاو ییٚلہِ اَتھ گۄبارَس منٛز أنٛدرِم حِصہٕ وٕشناوان ٲسۍ اَمہِ سۭتۍ اوس گۄبار لۄتان یہِ پھۄکہٕ بال ٲس لۄتٲنی اوس ہَوہَس منٛز یہِ وُڈُن ہٮ۪وان ییٚلہِ لوٚت گوٚو یہِ پھۄکہٕ بال یہِ ترٛوو یَلہٕ اگر أسۍ یِتھ پٲٹھۍ تہِ پھۄکہٕ بالہِ کھالو پھۄکھ ترٛاوو یَلہٕ سُہ کھسہِ ہیوٚر دَپان اَمہِ قٕسمٕکۍ غُبارٕ آسنہٕ تۄہہِ ضٔروٗری خانٛدرَن پٮ۪ٹھ تہِ دَپان تۄہہِ نَسا آسنو نہٕ یِم غُبارٕ پھۄکہٕ بال وٕچھمٕتۍ خانٛدرَن منٛز کینٛہہ کُنہِ تہِ خانٛدرَس منٛز اَمہِ سۭتۍ ہسا آو اَکھ اِنسانَس خیال زِ غُبار اَکھ بانسو کاغذ بغیر مضبوٗط چیٖزَن ہُنٛد بَناونہٕ یی دَپان ییٚلہِ ہسا أسۍ بانسو کانیو بَناوو ٹوکٕر اَکھ کاغذَن ہٕنٛز تہٕ ییٚلہِ أسۍ سُہ چیٖز بَناوو تیٚلہِ ہٮ۪کو أسۍ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وَزَن دار چیٖز تُلِتھ تہٕ وٕڑِتھ تیٚلہِ ہسا لاگو أسۍ تَتھ سۭتۍ کینٛہہ وَزَن دار چیٖز سُہ وٕڑِ تہِ تہٕ پَکہِ تہِ دَپان تیٚلے ہٮ۪کو أسۍ پانَس سۭتۍ دَپان اَمیُک تجرُبہٕ ہسا کوٚر کٕمو ساروِیو فرٛانٛس کیو دۄیو بایو تِمو گوٚنٛڈ اَکھ مضبوٗط غُبار أکِس ٹوکرِ مضبوٗط غُبار گوٚنٛڈُکھ اَکھ پھۄکہٕ بال گٔنٛڈٕکھ أکِس ٹوکرِ منٛز بیٚہنووُکھ کَٹھ تہِ کۄکُر تہِ تہٕ بَتُک تہِ دَپان یہِ ہسا گوٚو غُبار ہٮ۪تھ ہسا کھوٚت یہِ تھوٚد اَتھ غُبارَس منٛز أنٛدرِم ہوا درٛاو یہِ ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ أنٛدرِم ہوا ییٚلہِ درٛاو أتی ووت یہِ پٮ۪ٹھٕ وارٕ زٔمیٖنَس پٮ۪ٹھ کَٹھ تہِ ووٚتھ کۄکُر تہِ ووٚتھ سٲری ٲسۍ وارٕ کارٕ موٗد نہٕ کٕہٕنۍ دَپان یہِ وٕچھِتھ ہسا درٛاو اِنسانَس دِل ییٚلہِ یہِ یِم تجرُبہٕ زٕ کٔرِکھ یِمو کٔرٕکھ اَکھ کوٗشِش اَکھ یِمَن گٔے نہٕ یہِ ناکام کِہیٖنۍ یِمَن ہسا درٛاو دِل أسۍ کِتھ کَنَن کَرو بیٚیہِ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پَتہٕ غُبارَس منٛز دَزوٕنۍ اَکھ نارٕ انگیٖٹی دَپان چھِ یہِ غُبار ییٚلہِ ہواہَس منٛز گرم تھاونہٕ خٲطرٕ ہسا آیہِ غُبارَس منٛز نارٕ انگیٖٹی اَکھ تھاونہٕ دَزوٕنۍ وارٕ ییٚلہِ ہایڈرٛوجَن گیس معلوٗم کَرنہٕ آو ییٚلہِ ہسا ہایڈرٛوجَن گیس گوٚو معلوٗم پَتہٕ ہسا اَمہِ غُبارٕ خٲطرٕ ہسا نار زالنٕچ تہٕ نار کَنٛگنہٕ ہٕنٛز ضٔروٗرت پیٚیہِ نہٕ کینٛہہ پَتہٕ نَسا پیٚیہِ نہٕ اَمِچ نار زالنٕچ ضٔروٗرت کینٛہہ ہایڈرٛوجَن گیس چھِ گرم ہوا کھۄتہٕ زیادٕ 14 گَن لوٚت آسان غُبارَس منٛز یُس آے یِہوٚے گیس بَرنہٕ یِوان دَپان ہایڈرٛوجَن گیس ہسا چھِ گرمہٕ کھۄتہٕ زیادٕ کھۄتہٕ 14 گَن لوٚت آسان غُبارَن منٛز آو یِہوٚے گیس بَرنہٕ یِوان دَپان غُبارَن منٛز ہسا چھِ یِہوٚے گیس بَناوان گوٚبریو وۄنۍ لیکھتو تُہۍ اَتھ مضموٗن میون دوس مےٚ چھُ اَکھ دوس بنومُت تٔمِس چھُ ناو ڈیش یہِ تٔمِس دوستَس پنٛنِس ناو آسہِ ناو تہٕ سُہ چھُ ہانٛگان روزان أسۍ چھِ یِکوَٹَے أکۍسٕے سکوٗلَس منٛز پَران چھِ تَتھ سکوٗلَس چھِ ناو گورمٮ۪نٛٹ ہاے سکوٗل ہانٛگان أتھی منٛز چھِ أسۍ پَران بہٕ چھُس تٔمۍ سُنٛد گَرٕ تہِ گژھان تٔمۍ سُنٛد مول موج چھُ سَخ رَچھان مےٚ رَچھان سَخ سُہ تہِ چھُ سون گَرٕ یِوان سُہ دوس تہِ چھِ یِوان سون گَرٕ سُہ چھُ مےٚ سَخ ٹوٹھ بہٕ چھُس تَس ٹوٹھ دَپان سُہ تہِ چھُ مےٚ ٹوٹھ بہٕ تہِ چھُس تَس ٹوٹھ تہٕ ہمساے آسنہٕ کِنۍ چھِ أسۍ اَکثر یِکوَٹَے سٲنۍسٕے گَرَس منٛز پَران أسۍ چھِ ہمساے پانہٕ ؤنۍ أسۍ چھِ یِکوَٹَے أکۍسٕے گَرَس منٛز پَران تہٕ سکوٗلٕچ کٲم تہِ چھِ کَران کُنہِ وقتہٕ چھِ أسۍ
أسۍ والی بال یا کِرکَٹ تہِ گِنٛدان أسۍ چھِ گژھان دۄنوَے گِنٛدان چھِ والی بال تہٕ کِرکَٹ سُہ چھُ بَڑٕ ذٔہیٖن سُہ چھُ واریاہ اَصٕل تیز مِزاج تٔمِس چھُ اَصٕل دٮ۪ماغ تہٕ سٮ۪ٹھاہ گاٹُل سُہ چھُ واریاہ چالاک تہِ ہمیشہِ چھُ اِمتحانَس منٛز جمٲژ ہٕنٛدٮ۪ن لٔڑکَن منٛز فٔسٹ یِوان دَپان سُہ چھُ ہمیشہِ یِوان اِمتحانَس منٛز سانہِ جمٲژ منٛز چھِس لٔڑکہٕ دَہ تِمَن برونٛہہ چھُ سُہ گژھان فٔسٹ یِوان مےٚ تہِ چھِ تٔمۍ سٕنٛدِس دوستہٕ آسنُک سٮ۪ٹھاہ ناز بہٕ چھُس دَپان مےٚ تہِ چھا تیُتھ دوس مےٚ چھِ ناز تَس پٮ۪ٹھ تِکیٛازِ تٔمِس منٛز چھِ اِنسٲنیتُک منٛز چھِ اِنسٲنیتٕکۍ واریاہ گُن واریاہ صِفت لَبنہٕ یِوان ییٚمہِ کِنۍ سُہ چھُ سکوٗل وۄستادَن تہِ ٹوٗٹھ سُہ چھُ واریاہ سکوٗل کٮ۪ن وۄستادَن تہِ چھِ ٹوٗٹھ باقٕے وَسَلام